میزم یور کت گو آز اوسن تھمت ٹائم ایمس کوئر بچا چھ نظر دین مینس نیچوس دچ کوتری نظر خبر کت چھ مے کیا پتہ چھ کس لڑکیاں چھن تک کرمت اگر مے گڑبڑ باس ہوس کیا سیدھے کوئل مس موت پیٹل ہاتھ موت پیٹھ پوٹ پلش بہ کت مانس مے ونان پاپ سر بہ مانس نہ کیا بہ کرس فون کیا اسلام علیکم اے کانسا چھک سلام کرا ہے چچی سا خیالا وائلا کی کنا سین اسا کو گسن چھا کنا کاپ سے پک چھک تو سوک تا تا متن ہائے ہائے تو اب تاکسیر بایس پنجن مانزن ہن بو کے مے کے ہیلی کاپٹر چھا ہیلی کاپٹر اس پٹھ یم تو اب تاکسیر یہ کے باسا اس تیاری کرن مسا بامبر اے یوت کا جسا لگا نے زنان مونی سن پر چپٹ وچ میک اپ کرنے مے سا چھ ٹائم کم پکسا جلنی لیٹ اسا کو کیا سا روی کارو نہ سا میک اپ ایسے چھ ایم اے سجن ویلو نات کوس پروسی ایسے بیٚیہِ کَتھ چھُکھ ژٕ بامران یہِ ہسا چھِ کار گٔژھِتھ اَسہِ چھِ بٔلۍ ٲختی اَتھ اوٹ مانڈُن آ بیٚیہِ ہسا بہٕ ہسا درٛایَس ییٚکیٛاہ اَسلام علیکُم کَتھ پٮ۪ٹھ ہسا اوسُکھ تَتہِ آمُت یوٗت نہ سا چھِنہٕ کارَس پھیرٕ اَسہِ نہ سا چھِنہٕ اَتہِ بہٕ ہسا چھُس وَنان مےٚ وُچھ تَمہِ دۄہ خبر کٔمِس دُت مےٚ نہ سا چھِ نہٕ مونمُت کینٛژَر وینٛژَر کینٛہہ یہِ سا بہٕ نیٚچی سۭتۍ موٗجوٗب مجبوٗر بہٕ چھُس نہٕ کَران زَنان مونٮ۪ن سۭتۍ گۄڈٕ کَتھٕے تَوَے نہ سا چھے نہٕ ژےٚ زَنان بَنیٛام تَوَے چھُکھ مۄنٛڈَے روٗدمُت ژور لیٹ گوٚو اَسہِ چھا گژھُن کِنہٕ ییٚتہِ چھُ پیوٚن یَتھ نہ سا چھُنہٕ کِہیٖنۍ یہِ گوٚو بٔلۍ ٲٹ مانڈُن یہِ ہسا چھِ رِشتہٕ گٔژھِتھ وَتھ سا أسۍ ہسا دِمو نظر پیٚسا گۄڈٕ سا وَنہٕ بہٕ أمِس نیٚچوِس بہٕ نیرے سُہ ہسا چھُ پانٛگل فِتنہٕ وِتنہٕ کَرُس سا آلو ہے گُلۍ پَپا ہے گُلۍ پَپا کویا بابا مہرنہِ نظر دِنہِ گرِ بِہزِ اصل پٲٹھۍ چھُس بہٕ آسان گۄڈٕ کیاہ بٹوار خاندر آز وار چھے مٲنٛزِ راتھ مےٚ گوٚو أنٛدۍ پٮ۪ٹھ وٕچھ ہا کۄلے اَسہِ یَپٲرۍ یِم ہسا چھِ کۄلہِ نزدیٖک روزان کیٛاہ سا روٗوٕے ٹٲر صٲب یِم نہ سا چھِنہٕ یَتھ کۄلہِ پٮ۪ٹھ بَسان یِم سا چھِ اَنٛدر پَہمَتھ بَسان ہے گۄڈٕ بہٕ کَتھ وارٕ مےٚ چھِ نیٚچوِس تھوڑا آبہٕ پرٛان اگر تٔمۍ یَتھ مےٚ سرٛانا وانا کوٚر پھوٚٹ بہٕ کیٛاہ کَرٕ پَتہٕ کیٚنٛہہ سا چھُنہٕ پَرواے تِم سا چھِ اَنٛدر کُنَتھ بَسان گٔے مےٚ گٲنٛٹہٕ ژِمرِ پٲنۍ اَتہِ چھِنہٕ واتٲنی کُن اَسہِ سا وٲتۍ نزدیٖک ہسا چھِ بیٚیہِ ہسا وٕچھ سیوٚد پَہمَتھ خانٛدر چھُ کَرُن مےٚ مےٚ چھُ نہ تَتہِ مہرِن وٕچھِنۍ بیٚیہِ دَپان ژٕ مےٚ گَرِ پَتہٕ ہوٗنۍ تَتہِ تَتہِ آسہٕ میٲنۍ چِکی جان اِنتِظارَس مےٚ واتہِ خانٛدار یور أمۍ دیٚنَس بہٕ گَرِ اگر بہٕ أمۍ روٹَس آو بہٕ دِمَس بہٕ اوسُس کۄکرِ اَننہِ کَبزی دَوا مےٚ کیازِ باسان اَسہِ چھِ تَصرُب درٛاو ژھانہِ ہِش پٔتۍ کِنۍ گژھان کیٛاہ سا روٗ یہِ ہسا چھِ ییٚلہِ رٕژ کٲم کَرِ نہ اِنسان تَمہِ وِزِ چھِ یِم گژھان یِم ژھایہِ وایہِ نہ سا مےٚ گوٚو دۄیہِ ترٛےٚ لَٹہِ شَکھ کیٛاہ تھانۍ گَرِ پٮ۪ٹھ مَسا بامبر کینٛہہ سا چھُنہٕ پَرواے
اَتھ دَنٛدا یوت ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ساڑ بَہہِ بَجے ہے کوٚرُکھ نَے وٕنی فون، دوٚپُکھ نَے پَکان چھِ، مےٚ باسان تِم ترٛاوَن میٛانہِ کورِ ییٚتی، کیٛازِ ترٛاونَس ییٚتی، سۄ ہیٖروینِس چھِ کَٹریٖنا کیف چھِ، تٔمِس کُس ترٛایہِ ییٚتی؟ گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ، بہٕ چھُسا سَجان؟ او نارٕ چَپاتھ ہے، یہِ کیٛاہ چھُے لوگمُت؟ بہٕ حظ چھَس نارٕ چَپاتھ، یہِ چھُوا لاگنہٕ؟ اچھا ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ کوٗر کٔرتھٕ نہ تَیار؟ ہے تَمہِ ساتہٕ دیُت مےٚ کھر کھر تَتھ جَٹھ کَلَس، تَمہِ ساتہٕ گٔے تیٖژٕ زو کالہٕ مَزا، زَن اوس تیٖنہٕ پھوج پَکان، ژٕ کیٛاہ زو خٲر چھَکھ، سُہ تہِ چھُ زو خٲر، کَر سا پیوٚو یا چھَس پَران پَران جدی پُدری زوبہٕ، بَجہِ مےٚ نظر، وٕچھ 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 جلدی، سَمان پُجہِ چھا دیو سَمان پُجہِ چھا تیٚلہِ کاڈن مہ لوٚگ کُنہِ جایہِ اورٕ، نہ کاڈن نہ لوٚگ نہٕ، وۄنۍ گوٚو کاڈنٕے چھُ، کیٛاہ مطلب کیٛاہ کاڈن، یا چھی پَکان سٲنۍ تہِ بیٚیہِ مٔنٛزِم دِوان آرام سان آسہِ وَنان بامبراوان ہے چھکھ، اسلام علیکُم، وعلیکُم سلام، ٹھیٖک پٲٹھۍ یہِ ٲسۍ وَلہٕ بہٕ اسلام علیکُم سٲنۍ صٲب، تُہۍ چھُو حظ بوب لالو، ٹھیٖک واریاہ چھکے بیٚیہِ ٹھیٖکٕے چھکے اہن اصٕل پٲٹھۍ، ژٕ وَن تہٕ مےٚ تُہۍ ٲوٕ ہوٲیی سفر کران کِنہٕ لینڈ سفر، کیٛاہ گٔے بوب لالو، أسۍ کَتہِ اَنو جہاز، أسۍ ہیوٗ آیہِ پایدٔلۍ، ژٕ کیٛاہ بیکل کَتھ کران، یہِ چھے اَسہِ مہراز، بہٕ ہسا چھُس مہرازٕے، اَتہِ کیٛاہ چھُس، یہِ ہسا چھُ لۄکُٹ چھُ وٕنۍ تہٕ نہ سا ماجہِ ہاے ژےٚ کَتھ لوگُت زیادَے رَنٛگُن، یا چھِ بِر گۄگُل ہیوٗ مگر اَمہِ ساتہٕ نٔژِو تہِ خوٗبصوٗرت، ہیٖرو ہسا ہیٖرو، تَلے وَتھان اَپارِ رِزبَن پھُل وَتھِ، گرمہٕ بَلاے چھُ بٲے صوبو، ییٚتہِ چھُو نہ تۄہہِ اے سی ایم اے سی کیٚنٛہہ، نہ سا اے سی لاگو، أسۍ ٲسۍ نہ تھوڑا کَنسٹرٛکشن یَتھ کَران، یِم ہسا چھِ وٕنۍ شیرٲنی، کر سا ژھۄپہٕ، مےٚ ہسا چھِ پاے ژےٚ کُس اے سی چھی گَرِ، ہے لالا زوٗلا زالیو، ہے کنٛگا ییٚتہِ والیو، کیٛاہ کیٛاہ لالا زوٗلا زالیو، یہِ کیٛاہ مہراز چھا ژےٚ وَنان أمِس لالا زوٗلا زالیو، یہِ کَتھ منٛز اوٚنُت اِزبَن، کَنٛگَس منٛز بیٚیہِ کَتھ منٛز اَنہٕ ہا، اِزبَن دٔنۍ ٲس نا مَگر دربار شاہی جہانن تَمامو منٛز زول ییٚتہِ منٛز اِزبَن، ہے پونٛسہٕ ہسا چھِ وَنان یِم چھِ دِل صاف، مۄنٛڈٕ کَتھٕے پٲٹھۍ چھُ گَرَس منٛز کھٮ۪نَس پٮ۪ٹھ، کیٛاہ گٔے بوب لالو، اَتو چھُ اَنان سُہ ترٛامو اِزبَن دٲنۍ، ییٚتہِ چھِنہٕ ترٛام وَسان ہے، ہسا کَرُس کیٚنٛہہ، أمِس ہسا چھِ دِل صاف، یہِ رِشتہٕ ہسا لوٚگ مےٚ ییٚتی، بوٗز سا ژٕ حظ چھُکھ وۄنۍ واریاہ اَصٕل کیوٗٹ، یِم کیٛاہ زانن، ہے گژھ سا، مےٚ ہسا چھِ پرٛانہِ وَنٛد کھر کیٛاہ زانہِ وَسر کیٛاہ گوٚو، ہے کیٛاہ سا وَسر کیٛاہ گوٚو، کھر کیٛاہ زانہِ زعفران کیٛاہ گوٚو، ژٕ چھُکھ وَنان اَدلہِ بدل، کَر سا پیوٚو اَدٕ ژےٚ تہِ حظ چھِ غلط، وۄنۍ کھر کیٛاہ زانہِ دانٛد کیٛاہ گوٚو، آ برابر، مےٚ اوس یہِ مِشتی گوٚو، ژےٚ چھَکھ پاگل أمۍ سٕنٛدۍ کھۄتہٕ، ژےٚ نہ چھُے کانٛہہ علمٕے، ژٕ کَتھ چھُکھ أمِس دَپان، توبہٕ تقسیٖر توبہٕ، بہٕ حظ وَنو تۄہہِ اَکھ چیٖز، وَنان بہٕ کَتھ مُصیٖبت، یِم چھِ دۄنوَے گَرٕ حظ ہِشی، بہٕ چھُس وَنان کَتھ اکھ، یِنہٕ حظ لَگیو دِلَس، ہے وَن سا ژٕ مےٚ لَگہِ نہٕ، ژٕ ما چھُکھ اَفریٖکَن جنٛگلَن منٛز شِکار کَران، برابر تۄہہِ کِتھ کٔنۍ لٔجِو پَے، ہے تۄہہِ چھُو نہ ٹوٗپ لٲگِتھ، یہِ چھا مےٚ باسان ژےٚ چھےٚ لٲج پومٕژ لَگٲمٕژ کَلَس، کَلَر چھُ تیُتھُے یو، مےٚ ہسا چھِ کورِ بَچہِ وٕچھِنۍ، مےٚ تۄہہِ کورِ بَچہِ گۄڈٕ گوٚو مےٚ رِشتہٕ ییٚتی پَسنٛد یہِ سانہِ سۭتۍ، توتہِ وٕچھان کَرو بہٕ حظ اَنے، مگر تَمہِ ساتہٕ دِژٕ وٕچھوٕے، کیٛازِ بیکَل کی کَران، تَلے أمِس کورِ کَر آلو وَتھ توت بیٚیہِ تَرناوَر جوٗس دام وَتھِ، تِم زینَس اَنو جوٗس، مارُن ہیٖٹر پَلیٹ چھےٚ جان پَلیٹ مےٚ دیُن پَلیٹسٕے منٛز، بوزا ژٕ وٕنکٮ۪ن کَتھ ہَتھ چھُ سا لٲگِتھ، ہے کیٛاہ مَکان وَچھ بٕتھِ چھَس آمٕتۍ یور، ہے کیٛاہ محبت کوٚر نہ ژےٚ بیٚیہِ کیٛاہ، ہے کیٛاہ سا محبت، ہے یہِ کیٛاہ سا دٔلیٖل، ہے چھِ ناو چِنکی چِنکی کوٚرمُت کیٚنٛہہ، بہٕ گٔیے سُہ کُن گۄڈنِکے دۄہ، تۄہہِ گٔے آتھوار ڈِسایڈ سُے دۄہ، گورمینٹن کوٚر نَدارت، بہٕ دِمہٕ پانے ڈِگری کیٛاہ آسہِ کَرٕنۍ، کر سا یَتھ نَفر دَپان ییٚتی چھُ قبوٗل رِشتہٕ ڈیکَس پٮ۪ٹھ، کُس سوٗنو چانے پھیکٮ۪ن ماز، دوٚپُن یِم نیرن بَتہٕ کھٮ۪نٕے، وَنُن نَے اَز کیٛاہ، أسۍ ہسا کھٮ۪مو نہٕ بَتہٕ، اَپور مےٚ چھِ کَتھ وَنٕنۍ، تِم مارہا مےٚ اَپور کَتھ مارہا، ہے کیٛاہ سا لَڑٲے ٲسۍ سیٖنِس پٮ۪ٹھ، ہے
سوزان مےٚ دَپیمَس کیٛاہ چھِ وَنان تُہۍ کھیٚیِو بَتہٕ پھوٚل ہُتُے اَنتہٕ سِنۍ پاوا اچھا اچھا کیٚنٛہہ نہٕ حظ چھُنہٕ پَرواے مےٚ ہسا دوٚپ بدل ما چھِ کیٚنٛہہ دٔلیٖل نہ نہ باقٕے اوس سورُے تہٕ مےٚ پاپا ژٕ چھُکھ نہ مےٚ کُنہِ جایہِ دِوان راتَس گژھ نہٕ وٮ۪سَن نیُن بہٕ گژھٕ آز ٹٲچی سۭتۍ راتَس باقٲدا چھِ رِشتہٕ کٔرمٕتۍ رۄپیہِ بٲگراو مےٚ آبٕکۍ پٲٹھۍ باقٲدا ہے دِل ٲسۍ بیُٹھ رِشتہٕ ژٕ کَرا جلدی پَہم خانٛدر سُہ میٛٲنۍ کار حظ چھُ مُشُک دار آسان یِم چھِ پھکہٕ دار آسان باقٕیَن ہِنٛدۍ پٲٹھۍ ہے مےٚ کیٛاہ سا باسان کیٛاہ سا دٔلیٖل ہے گۄلہٕ پَپنہِ آواز چھِ مےٚ گژھان لٔڑکہٕ سٕنٛز ہے یہِ کیٛاہ کرٛیکا گژھان ہے بابا یِم آو بوٚڑ مکان لٲگِتھ دوٗر کُل تہِ آنٛگنَس منٛز مُصیٖبتَس منٛز آیَس ہیٚنہٕ پَنٕنۍ چیٖزی یہِ کیٛاہ چھُ تھوٚمُت تَمہِ ساتہٕ وول مےٚ تَتھ جٔٹھۍ کَلَس کَنٛگوٗ توتہِ پَتھ کُن بٔلکٮ۪ن زیادٕ دٔزٕے زعفران یہِ حظ چھُ وۄپسر جوٗس تام مےٚ تۄہہِ سوٗزِتھ واپَس اورٕ جوٗس جوٗس کیٛاہ مَکان وَچہِ بٕتھِ چھَس آمٕتۍ یور ہے کیٛاہ سا چھُ وَنان تُہۍ ہیٖٹرَس پٮ۪ٹھ اَتھ درٛاو قبضہٕ یہِ پھُٹ کوٗتاہ پھُٹ یا بَکلیٛا واڈروٗمٕے بَکَس آز ٹٲچی سۭتۍ راتَس